وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم۔ ناظرین و شائقین، ظفر احمد بٹ چھُ آز بیٚیہِ أکِس مِشنَس پٮ۪ٹھ درٛامُت، یُس زَن کٔشیٖرِ ہُنٛد اکھ تھدِ پایُک بیٛاکھ اکھ صوٗفی گُنماتھ، یُس زَن پٔتمٮ۪ن 200-250 ؤرین یا 200 ؤرین، 250 ؤرین گُمنٲمی ہٕنٛدِس عالمَس منٛز روٗدمُت چھُ۔ اور یہِ چھِ زِ تۄہہِ پَے، کینٛژھو دۄہو پٮ۪ٹھٕ چلٲوکھ اکھ سیٖریٖز اکھ اَسہِ، یِمن زن فقیٖرِ خۄدا وقتٕکۍ گُنماتن ہٕنٛدۍ سردار، یِمن زن أسۍ ونان مومن صٲبِ ببہٕ گوم رحمتہ اللہ علیہ۔ أسۍ چھِ تٔتھۍ سلسلس منٛز آز یِم کینٛہہ انفارمیشنز پبلِکس برونٛٹھ کنہِ یژھان دِنۍ، یِم زن نہٕ تِمن پَے آسہٕ کِہیٖنۍ۔ خاص کر أسۍ کرو یہِ کتھ زِ مومن صٲبِ ببہٕ گوم چھِ سۄ صوٗفی اکھ، سۄ ہستی اکھ کٔشیٖرِ ہٕنٛز روٗزمٕژ، ییٚمۍ زن صوٗفیتس منٛز بڑاوٕ دیُت شٲعری ہٕنٛدِ طرفہٕ۔ اور سۄ ٲس سۄ شکل، سُہ اوس سُہ نفر، سۄ ٲس سۄ شخصیت، ییٚمِس مومن صٲبِ ببہٕ گوم ٲسۍ ونان، بِفور حبیب اللہ نوشہری صٲبنِس پتہٕ اگرے أسۍ ونو کہِ مومن صٲب۔ اور مومن صٲبس گپ چھا عشقنہِ ژنجہِ درُن، رژھِ رژھِ مژھِ ماز کھیوٚن یے لو۔ ماشاء اللہ، تتیُک زیارتہٕ پتہٕ یُس زن تِمن ہُنٛد شجرٕ اوس، یُس زن تمہِ پتہٕ یُس زن مومن صٲبُن مِشن پکناون وٲلۍ ٲسۍ، یِم ٲسۍ یِم زن نامے کرامے ٲسۍ، یِمن زن شٲعری ہُنٛد اندازس منٛز واریاہ کینٛہہ ووٚنمُت چھُ، عوامس برونٛٹھ کنہِ تہِ چھُ یِہُنٛد کلام کینٛہہ۔ یِمو منٛز ٲسۍ گۄڈٕنِکۍ گُنماتو منٛزٕ یِمن زن أسۍ ٲسۍ ونان سۄچھ صٲبِ مٔلیار۔ یعنی کہِ سۄچھ صٲبِ مٔلیارس سۭتۍ اگرے أسۍ بیٛاکھ ناو تھاوو، سۄچھ صٲبِ آرم۔ مےٚ ووٚن تۄہہِ راتھ تہِ، ہٲو مےٚ تِمن ہٕنٛز اکھ تُربت اکھ، ییٚتٮ۪تھ زن تِم مدفن کٔرِتھ چھِ۔ بیسِکلی اگرے أسۍ وٕچھو، یِم چھِ ٲسمٕتۍ بٹہٕ مالنٕکۍ روزن وٲلۍ۔ اور بٹہٕ مالنہِ پٮ۪ٹھٕ کِتھ پٲٹھۍ کیٛاہ گوٚو تَمہِ وقتُک یہِ 250 ؤری پرٛون یہِ سٹوری اَنٕنۍ عوامس برونٛٹھ کنہِ، اتھ خٲطرٕ چھِ کٲفی محنت پٮ۪وان کرٕنۍ۔ اور سۄ محنت پٮ۪وان کرٕنۍ یتھ منٛز نہٕ کانٛہہ پٔرسنل انٹرسٹ کِہیٖنۍ چھُ۔ مگر تَمہِ پتہٕ چھُس بہٕ تۄہہِ برونٛٹھ کنہِ یِم سارے میسیج ترٛاوان۔ سۄچھ صٲبِ مٔلیارس سۭتۍ سۭتۍ ٲسۍ بیٛاکھ اکھ صوٗفی گُنماتھ اکھ، یِمن ٲسۍ ونان صدق گوٗر، محمد صدیق گوٗر۔ یِم ٲسۍ پرُژھ پُلوامِکۍ روزن وٲلۍ۔ یِم تہِ ٲسۍ طٲلبو منٛزٕ مومن صٲبس۔ تَمہِ پتہٕ ٲسۍ فقیٖر کرم بُلند صٲب، یِم زن واتھورٕکۍ اکھ بٔڑ بارٕ ہستی اکھ۔ خاص کر اگرے کرم بُلند صٲبُن أسۍ وٕچھو، یِمو چھُ میکسِمم پنٕنۍ شٲعری مثنوی منٛز ؤنمٕژ۔ کیازِ مومن صٲبُن یُس سسٹم چھُ اوسمُت، یِمو چھُ میکسِمم مثنوی، یعنی کہِ ہُد ہُد چھُ تِمو ووٚنمُت حظ، راتہٕ مۄغل چھُ تِمو ووٚنمُت حظ، یعنی کہِ یِم نہٕ وٕنہِ منظرِ عامس پٮ۪ٹھ عوامس برونٛٹھ کنہِ چھِ کِہیٖنۍ۔ یہِ چھُ محدوٗد وٕنہِ کِتابن منٛز، مگر یِم چھِنہٕ یِوان گٮ۪ونہٕ وٮ۪ونہٕ بازرس منٛز کِہیٖنۍ۔ چلو، شُکر خۄدایس کُن، یُس تُہُنٛد کینٛہہ کلام چھُ، سُہ چھُ بازرس منٛز یِوان ترٛاونہٕ، شُکر اللہ تعالیٰ ہس کُن۔ یِتھے پٲٹھۍ امہِ پتہٕ، یعنی کہِ کرم بُلند صٲبس پتہٕ ٲسۍ بیٛاکھ اکھ تھدِ پایُک اکھ صوٗفی گُنماتھ، ییٚتٮ۪تھ بہٕ زن وٕنکٮ۪س چھُس۔ تِم ٲسۍ حضرت ابراہیم اسرار صٲب رحمتہ اللہ علیہ۔ اور ابراہیم اسرار صٲب ٲسۍ اصلی تلن گام، پُلوٲمۍ سٕے منٛز چھِ اکھ جاے اکھ، یعنی کہِ یہِ چھُ لاجورا چھُ اکھ علاقہٕ اکھ یِوان پُلوٲمۍ ڈسٹرکسٕے منٛز، تلن گام۔ تتہِ چھِ ٲسمٕتۍ یِم مدفن، یعنی کہِ یِمن ہُنٛد یُس یہِ زِراعت، باقٕے جاداد کیٛاہ اوسن، اور ییٚتٮ۪تھ بہٕ وٕنکٮ۪س کھڑا چھُس، ییٚتٮ۪تھ بہٕ تۄہہِ برونٛٹھ کنہِ مُخٲطِب چھُس، یہِ زٔمیٖن تہِ چھِ ابراہیم صٲبٕنۍ، ابراہیم اسرار صٲبٕنۍ۔ یعنی کہِ یِہُنٛد خاص کانٛہہ کلام ونو أسۍ، یُس وۄنۍ بازرس منٛز ییٚمہِ سۭتۍ یہِ پرٛزناونہٕ یی۔ ابراہیم ہا مسکیٖنَے، یارٕ میانے ہا نازنیٖنَے، دوٗرِ وُچھ مےٚ چون نوٗرے جبیٖنَے، یارٕ میانے ہا نازنیٖنَے۔ یہِ کلامہٕ اوس برونٛٹھ کالہِ سانٮ۪ن، یِم زن سٲنۍ صوٗفی گُلوکار ٲسۍ، خاص کر ونہٕ بہٕ کشمیٖر کِس سُرُک تہٕ سازُک بے تاج بادشاہ غلام محمد صوٗفی صٲب رحمتہ اللہ علیہ، اللہ تعالیٰ کٔرِن تِمن غریٖقِ رحمت۔ تِم ٲسۍ یِمن ہُنٛد کلام گٮ۪وان۔ تَمہِ پتہٕ ٲسۍ محمد سلطان بٹ صٲب، تِمو گیوٚو یِہُنٛد کلام۔ محمد عبداللہ تاربٔلۍ صٲب ٲسۍ، تِمو گیوٚو یِہُنٛد کلام۔ اور اَمہِ پتہٕ گوٚو یِہُنٛد کلام واریاہ کم کم، مطلب بازرس منٛز تہِ چھُ، یِم چھِ کینٛہہ غزلہٕ أمۍ سٕنٛز، مگر یِمو تہِ چھِ مثنوی گیٚومٕژ۔ اور ییٚتٮ۪تھ بہٕ وٕنکٮ۪س چھُس، یَتھ زیارتس نیٚبرٕ کنہِ بہٕ چھُس، گۄڈٕنٮ۪تھ چھُس بہٕ ظفر احمد بٹ ییٚتہِ کہِ لوکل انتظامیہُک سٮ۪ٹھاہ سٮ۪ٹھاہ شُکر گُزار زِ یِمو تُلۍ تَتھ دورانَس منٛز تُل ییٚتہِ یِمو قدم، یَتھ دورانَس منٛز اَسہِ خلاف، یعنی کہِ تصوفَس خلاف، بہٕ ہٮ۪مہٕ نہٕ ناو کٲنٛسہِ دَرُک، کٲنٛسہِ چیٖزُک، یِمو زَن یَتھ اَسہِ ووٚن، یَتھ سٲنِس پنٛنِس میٖراثَس، پنٛنِس شخصیتَس، یُس اَسہِ سٲنۍ پَنُن کلچر چھُ، تَتھ ووٚنُکھ بِدعت۔ اور بِدعت ؤنۍ ؤنۍ کٔرِکھ یِم سٲنۍ گُنما، تھٲوِکھ پَتھ کُن۔ کیٛازِ یِہُنٛدُے چھُ اَسہِ میٖراث۔ اگرے وٕنکیٚس کٔشیٖرِ ہٕنٛز کانٛہہ، مطلب، یُس أسۍ وَنو، اَسہِ نِشاندِہی گژھان چھِ، سۄ چھِ یِمن گُنماتن ہٕنٛدِ سۭتۍ۔ شمس فقیٖر، نیام صٲب، رحیٖم صٲب، صمد میٖر صٲب، احد زرگر صٲب، ابراہیم صٲب، کرم بُلند صٲب، یِتھی گُنماتو تھوو یہِ سٲنۍ صوٗفیت زِندٕ۔ اور وٕنکیٚس چھِ یہِ صوٗفیت سٲنِس أکِس أکِس گرس منٛز اژان۔ اور وٕنکیٚس اگرے لۄکُٹ بچہٕ اکھ چھُ آسان، سُہ تہِ چھُ ونان کانٛہہ نتہٕ کانٛہہ کلام۔ وٕنکیٚس اگرے کانٛہہ زنہِ موہنیو، سۄ تہِ چھِ ونان، "عیٖد آیہِ تہٕ بوزِ لٔتی، سوزِ دِل ہے چھُم وزان۔" وٕنکیٚس یہِ چھُ سورُے کہِ یہِ چھِ 700 ؤری پرٛٲنۍ دٔلیٖل، یہِ چھَنہٕ 150 ؤری پرٛٲنۍ دٔلیٖل کینٛہہ۔ اور أسۍ چھِ یَتھ 700 ؤری پرٛانہِ دٔلیٖل، 750 ؤری یۄس زَن کشمیٖرَس منٛز آے۔ اور اَتھ چھَنہٕ، صوٗفیت چھِ تَنہٕ پٮ۪ٹھ آمٕژ، ییٚمہِ وِزِ حضرت علی کرم اللہ تعالیٰ وجہہ سٕنٛدِس دہانِ مُبارکَس منٛز لہبِ مصطفیٰ صلی اللہ علیہ وسلم گوٚو۔ یہِ صوٗفیت چھِ پَکان اور انشاءاللہ روزِ پَکان، اَتھ چھُنہٕ رُکاوَن وول کٕہٕنۍ۔ اور یہِ صوٗفیت چھِ سیٖنہٕ بہ سیٖنہٕ پَکان، چاہے اس کے خلاف کچھ بھی ہو جائے۔ اَمِکۍ چھِنہٕ أسۍ گرین کینٛہہ۔ اگر وٕنکیٚس ابراہیم صٲب چھُ، ابراہیم صٲب اگرے نہٕ کُنہِ جایہِ مانیٹرس منٛز اوس یِوان، مگر یِہُنٛد کلام اوس مانیٹرس منٛز، یۄس یِہٕنٛز کتھ ٲس، سۄ ٲس بازرس منٛز پٮ۪وان۔ اور اَسہِ چھُنہٕ غرض کہِ وٕنکیٚس چھِ وَنان قبر پرستی، وبر پرستی، یہ آپ کی سب سے بڑی غلط فہمی ہے ان لوگوں کی، یِم یہِ سونٛچان چھِ صوٗفۍ چھِ آسان قبر پرست۔ گۄڈٕ گژھِ اَسہِ اَتھ حیٲتی سمجھ ترٕنۍ، ییٚمہِ وِزِ أسۍ حیٲتی ہٕنٛدِس عالمس منٛز اژو، تہٕ اَدٕ ترِ ہا اَسہِ فِکرِ زِ أسۍ کَتھ چیٖزَس کُن چھِ پَتھ۔ صوٗفۍ کَتھ چیٖز؟ صوٗفۍ چھُ سُہ چیٖز یُس توحیٖدَس پٮ۪ٹھ 100% چھُ آسان۔ تٔمِس چھُنہٕ آسان توحیٖد وغٲر کینٛہہ۔ مگر تٔمِس چھِ آسان زٕ چیٖز، اَکھ چھِ آسان تٔمِس سٕنٛزِ مَٹہِ حیٲتی، بیٚیہِ چھَس آسان ممٲتی۔ اَکھ چھُ أمِس ممات زانُن تہٕ بیٚیہِ چھُ أمِس حیات زانُن۔ اور یُس یہِ حیات چھُ، یِہوٚے حیات زاننہٕ پَتہٕ زانہِ یہِ حیات النبی صلی اللہ علیہ وسلم۔ انشاءاللہ الرحمن، صوٗفۍ سُنٛد یِہوٚے مِشن چھُ، یہِ مِشن پَکناوو أسۍ برونٛٹھ۔ اور آز چھِ ساروی کھۄتہٕ بٔڑ خۄش قسمتی، وَنان چھُس بہٕ بیٚیہِ تہِ، یَتھ جایہِ منٛز بہٕ ووتُس وۄنۍ، یہِ چھُ پُلوامہِ پٮ۪ٹھ چھُ یہِ کم سے کم 15 کِلوٗمیٖٹر، 16 کِلوٗمیٖٹر یا 5 یا 6 کِلوٗمیٖٹر چھُ یہِ دوٗر، اَکھ گام اَکھ، یہِ چھُ پَتھ کُن واریاہ گام اَکھ۔ أتھۍ گام، مطلب، ڈِسٹرکَس منٛز چھُ یہِ زیارت حضرت ابراہیم اسرار صٲبٕنۍ، یِم زَن مدفن کٔرِتھ چھِ ییٚتٮ۪تھ، یِم ٲسۍ ییٚتے روزان تہِ۔ مےٚ ہٲو تۄہہِ اَمہِ برونٛٹھ تہِ اَمیُک یُس یہِ اَسہِ زیارت یۄس چھِ، بہٕ چھُس بیٚیہِ تہِ وَنان، یۄس ییٚتِچ لوکَل انتظامیہ چھِ، یِمَن ہٕنٛزِ ہارڈ ؤرکہِ پَتہٕ گٔے یہِ زیارت تیار۔ اس میں گورنمنٹ کا کسی کا سپورٹ نہیں ہے، کسی کا سپورٹ نہیں ہے آج کے ڈیٹ تک، اور نہ کسی نے آج تک اس کا سپورٹ کیا۔ البتہ یِم عاشقان ٲسۍ، عاشقانِ تصوف، انہوں نے اپنا زُو تہٕ جان تہِ اگرے سُہ یِمن بلایہِ لگہِ، سُہ تہِ چھُ اَسہِ کمٕے۔ کیازِ مےٚ ووٚن اوٚتامَتھ تہِ، سورُے دیُت اگرے چھُ، سُہ چھِ یِہنٛزٕے مہربٲنی۔ اَسہِ چھُ چلان یِہنٛدے سۭتۍ نظام پکنوو اَسہِ، اَسہِ ننیو تصوف چھُ کیٛاہ۔ اور انشاءاللہ الرحمن، اتھ منٛز چھِ وۄنۍ تہِ کینٛہہ کمی پیشی استانس منٛز، زیارتس منٛز۔ کیازِ یِم ما چھِ سۄ لۄکٕٹ ہستی کہِ ییٚمِس 50 ؤری یا 30 ؤری گٔے، یِم چھِ 225 ؤری پرٛٲنۍ گُنمات۔ اور انشاءاللہ الرحمن، یُس مومن صٲبٕنۍ یۄس باقٕے یِم زَن سۄ چین چھِ، سۄ شجرٕ چھُ، سُہ پکناوو أسۍ انشاءاللہ برونٛٹھ برونٛٹھ پکناوان روزو أسۍ۔ اور اَمہِ پتہٕ واتنوو اَسہِ تامَتھ، مگر مومن صٲبَس، تٔمۍ سٕنٛز چھےٚ مۄختصرن سوانحِ حیات، کرم بُلند صٲبٕنۍ چھِ، مگر یِتھَے پٲٹھۍ اوس ابراہیم صٲبَس سۭتۍ فرزند، تِمَن ٲسۍ وَنان سکندر صٲب۔ وٕنکہِ کِس ڈیٹَس تامَتھ چھَنہٕ اَسہِ پَے زِ سکندر صٲب کَتہِ ٲسۍ روزان، تِمو کَتٮ۪تھ چھُ مدفن کٔرِتھ، تِمو تہِ آسہِ پویٹری پنٛنہِ حساب لیٚچھمٕژ۔ خاص کر وۄنۍ یُس یہِ غیوٗر عوام سون چھُ، کیٛازِ کٔشیٖرِ منٛز چھِ زانَن وٲلۍ واریاہ، مُفکِر چھِ، محرک چھِ، یِمَن زَن پیٖنٛتہِ پیٖنٛتِچ پَے چھِ۔ اگرے یِمَن ابراہیم صٲبٕنۍ شٲعری کینٛہہ بیٚیہِ تہِ پَے چھِ، یِہُنٛد لایف ہِسٹری پَے چھِ، یِہٕنٛز فیملی کَتٮ۪تھ کِتھ پٲٹھۍ کیٛاہ چھُ اوسمُت، کِتھ پٲٹھۍ کیٛاہ چھُ اوسمُت، اگرے تِم ہٮ۪کَن، یا یۄس اَسہِ لوکَل انتظامیہ ییٚتٮ۪تھ چھَنہٕ، ییٚمہِ ابراہیم اسرار رحمتہ اللہ علیہ صٲبٕنۍ انتظامیہ کمیٹی چھِ، تِمَن سۭتۍ ہٮ۪کَن تِم کَتھ کٔرِتھ، تِمَن ہٮ۪کَن سُہ ؤنِتھ، یا اگرے نہٕ تِمَن ہٮ۪کَن ؤنِتھ ڈایریکٹلی، ظفر احمد بٹ، بہٕ چھُس ہر وقتہٕ صوٗفیتُک اَکھ غلام اَکھ، اَکھ نوکر اَکھ حٲضِر ہر وقتہٕ، یوٗتاہ مےٚ تامَتھ آسہِ سُہ میسیج واتناوو أسۍ عوامَس تامَتھ۔ اور اَتھ منٛز چھُ مےٚ اہلِ تصوفُک پوٗرٕ سپورٹ ضروٗرت۔ اور بیٚیہِ چھُ مےٚ دُعا تُہُنٛد ضروٗرت۔ اور اگرے بہٕ یِم ویٖڈیوز وٕنکیٚس تۄہہِ برونٛٹھ کنہِ پیش چھُس کران، اَمیُک چھُ اَکوے مُدعا تہٕ مقصد، سُہ چھُ یِہوٚے کہِ بہٕ چھُس پَنُن میٖراث، پَنُن تصوُف، پَنُن کلچر نوٚن کڑان۔ کَمہِ پٔرپز خٲطرٕ؟ یۄس اَسہِ یِنہٕ واجیٚنۍ نسل چھِ، تِمن گژھِ اَمہِ سۭتۍ راحت۔ یِتھ پٲٹھۍ اَسہِ بوٗٹھ ژھٮ۪نان چھِ، دوٗرِ گامہٕ شہرٕ پٮ۪ٹھٕ یور واتُن، باقٕے سورُے کینٛہہ ایٚکسپینڈِچر، باقٕے چیٖز سورُے چھِ أسۍ پننِس ناوس پٮ۪ٹھ ایٚکسپینڈ کران اور یِمن زیارتن پٮ۪ٹھ چھِ واتان۔ اور مُدعا تہٕ مقصد چھُ یُتُے، یۄس سٲنۍ یِنہٕ واجیٚنۍ نسل چھِ، تِمن گوٚژھ نہٕ سٲنۍ پٲٹھۍ سختی تُلٕنۍ کینٛہہ۔ انشاء اللہ الرحمن، یتھ جایہِ چھِ بیٚیہِ تہِ کینٛہہ، بلال صٲب تہِ چھِ ییٚتہِ اَسہِ، باقٕے تہِ چھِ اَسہِ حظ ییٚتہِ، یِمن سۭتۍ تہِ کرو 5-5، 3-3 مِنٹن منٛز کتھ، یِہُنٛد تہِ بوزو أسۍ راے۔ فی الحال مےٚ ظفر احمد بٹ، مےٚ دِیِو تُہۍ اجازت، بہٕ روزٕ تۄہہِ سۭتۍ بیٚیہِ کُنہِ ویٖڈیوَس منٛز انشاء اللہ الرحمن جُڑِتھ، بیٚیہِ تہِ کٲنٛسہِ گُنمات سُنٛد، بیٚیہِ تہِ کٲنٛسہِ بُزرگہٕ سُنٛد تۄہہِ برونٛٹھ کنہِ انفارمیشن ہٮ۪تھ۔ بس تُہُنٛد سپورٹ، تُہُنٛد دُعا، یہِ چھُ میانہِ خٲطرٕ کٲفی۔ والسلام۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ناظرین و سامعیٖنن کُن چھُ اکھ التجا اکھ کہِ تِم تھاون نۄمن سانٮ۪ن سۄکھنن کُن پنٕنۍ گوش بیدار، تِکیازِ أسۍ چھِ وٕنکٮ۪ن تتھ أکِس پاک سرِ زٔمیٖن پٮ۪ٹھ، یۄس سرِ زٔمیٖن گاشراونہٕ چھِ آمٕژ، فرٹایل چھِ کرنہٕ آمٕژ بذریعہ حضرت ابراہیم اسرار صٲب رحمتہ اللہ علیہ سٕنٛدِ ذٔریعہٕ۔ چوٗنٛکہِ یتھ گامس تلن گٲمِس منٛز یُس زن یِہُنٛد پرتو پیوٚو تہٕ یِہُنٛد ییٚتہِ آشکار سپدُن، یہِ چھُ سانہِ خٲطرٕ، یتھ علاقس خٲطرٕ بٔڑ اکھ سعادت اکھ۔ لیکن کینٛہہ چیٖز چھِ اسہِ، ییٚمہِ سۭتۍ دِل چھُ مغموم گژھان۔ سُہ زن گوٚو یہِ کہِ الحمدللہ تعالیٰ سٲنۍ ییٚمے گامٕکۍ یِم زن افراد چھِ، نوجوان چھِ یا عشقا چھِ یا عارفِ باللہن سۭتۍ وابستہٕ چھِ، تِمو وٕچھ یہِ زٔمیٖن چھِ ییٚتٮ۪تھ پڑا، لیکن یہِ ژونٛگ اوس تمہِ وِزِ تہِ پرٛزلان تہٕ گاہان۔ شاید ٲسۍ سٲنی دِل غٲفِل، لیکن یہِ غفلت یک طرف ترٲیِتھ تہٕ لُکہٕ پامہٕ تِم بوزنہٕ کہِ باوجوٗد یُس قدم تِمو تُل تہٕ یہِ آستانہِ عالیہ سپُد ییٚتٮ۪تھ تعمیٖر۔ امہِ تعمیٖر گژھنہٕ پتہٕ سانہِ کٔشیٖرِ منٛز نامور یِم زن وٕنکٮ۪ن ذِمہٕ دار چھِ، جایہِ جایہِ واتان چھِ، محترم ظفر صٲب، پٔتمیو دۄیو ترٛیٚیو ؤریو پٮ۪ٹھ آے یِم یوٚتتھسن تہٕ وقتاً فوقتاً ییٚتٮ۪تھ گایِڈ لاین کران یا ییٚمہِ تعمیٖرٕچ کتھ کران۔ صوٗفیتُک نظام، أسۍ ہٮ۪کو نہٕ سۄ وٕنکٮ۪ن تَمِچ کتھِ ہٕنٛز باوتھ کٔرِتھ کینٛہہ، لیکن بحمد للہ تعالیٰ یہِ کتھ چھِ أسۍ یژھان یِمن صاحبِ دِلن تام واتناوٕنۍ، یِمن ہٕنٛدِس قبضس منٛز وٕنکٮ۪ن، یِمن ہٕنٛدِس اتھارٹی منٛز وٕنکٮ۪ن نۄم دزوٕنۍ تہٕ پرٛزلوٕنۍ شمع چھِ، تِمن چھِ میٲنۍ گُزٲرِش کہِ تِم تہِ گژھن یوٚتن واتٕنۍ، یتھ منٛز زن اسہِ سرِ دستہٕ سرِ صفِ اولس منٛز چھِ یِوان کلچرل اکیڈمی وٲلۍ۔ یہِ تلن گوم چھُ یِندرٕ پٮ۪ٹھ واریاہ کم ڈسٹنس، لیکن ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ سوٚشۍ صٲب رحمتہ اللہ علیہ سٕنٛدِ بارگاہہِ منٛز چھِ بعض اوقات ؤریَس منٛز ترٛےٚ پروگرام تہِ گژھان۔ یا یِہوٚے چھُ سینٹر کہِ ییٚتہِ پٮ۪ٹھ چھُ کم ڈسٹنس سون ببہٕ گوم، ییٚتہِ سٲنۍ عزیٖز، ییٚتہِ سٲنۍ صاحبِ دِل تہٕ سانہِ ییٚمہِ ریٚشوارِ ہٕنٛدۍ یِم پرٛزلوٕنۍ تہٕ گاہوٕنۍ تہٕ آفتاب ٲسۍ محترم مومِن صٲب، تہٕ تَتٮ۪تھ تہِ چھُ کلچرل پروگرام سپدان۔ تہٕ أسۍ چھِ ییٚمہِ پروگرام کہِ وساطتہٕ، ظفر صٲبنہِ وساطتہٕ تِمن تام یژھان یہِ میسیج واتناوٕنۍ کہِ تِم تہِ گژھن بعض اوقات یوٚتن واتٕنۍ تہٕ ییٚتٮ۪ن تہِ گژھِ وقتاً فوقتاً ابراہیم صٲب اسرار صٲبُن یہِ پروگرام منعقد سپدُن۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ سۭتۍ جُڑے ییٚمہِ علاقٕکۍ بیٛاکھ اکھ ییٚمہِ زیارتِ شب پاکٕکٮ۪ن، یِم زن ابراہیم اسرار صٲب تلن گام أکۍ بیٛاکھ اکھ خٲدِم، یِمو تہِ چھِ یتھ پٮ۪ٹھ، یتھ زیارتس پٮ۪ٹھ واریاہ حدٕ کھۄتہٕ زیادٕ محنت کٔرمٕژ۔ یِمو بوزہا بہٕ یِہنٛدِ زبٲنۍ ابراہیم صٲبُن کوتاہ لول چھُ یِم بٲگران، یِہنٛدِ کلامہٕ تھرٛوٗ، یِہنٛدِ زیارتسٕے پٮ۪ٹھ بوزنٲوتن یِم یِہنٛدِ کلامہٕ منٛزٕ زٕ ژور پانٛژھ مِصرٕ یُس زن ابراہیم صٲبن لیوٗکھمُت چھُ۔ فاروق صٲب۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ گۄڈٕنیتھ چھِ أسۍ شُکُر گُزار ییٚمہِ کتھِ ہُنٛد کہِ ظفر صٲبن دیُت ٹایم ییٚتہِ یتھ زیارتس پٮ۪ٹھ، ییٚمِس زن ابراہیم صٲبِ اسرار چھِ ونان، ییٚمۍ زن خلیفہ اول یہِ ہسا یہِ مومن صٲبِ اسرار، ییٚمہِ مومن صٲبِ ببہٕ گٲمۍ سٕنٛدۍ، مومن صٲبس ٲسۍ ژور طالب، یتھ منٛز گۄڈٕنیُک طٲلب چھُ یِوان یِہوٚے مُقرر کرنہٕ ابراہیم صٲبِ اسرار، دوٚیِم چھُ یِوان سوٚشۍ صٲبِ کرٛال، ترٛیٚیِم چھُ یِوان کرن صٲبِ بُلند، ژوٗرِم چھُ یِوان سوٚشۍ صٲبِ مُلیٲر۔ ییٚمِس مایہِ ناز بُزرگن چھِ سٕنٛدۍ پانٛژھ کلام، یِم أسۍ داییں باییں جایو أنۍ تہٕ جمع کٔرۍ، تہٕ یِمو منٛز چھُ أمۍ پنُن أکِس کلامس منٛز، ییٚمۍ کوٚر تحقیٖق آنہِ دٔریاو، تس کتیو روٗدُے کیُتھ تہٕ کیٛاہ۔ متہِ ابراہیمو بدپُن تراو، عدم تہٕ قدم چھِ تُہُنٛدُے ناو، آو کیٛاہ تامَتھ تہٕ درٛاو سدا، تس کتہِ روٗدُے کیُتھ کیٛاہ۔ شُکریہ جناب۔ یعنی کہِ ییٚتہِ بہٕ وٕنکیٚس تۄہہِ برونٛٹھ کَنہِ چھُس، حضرت فقیٖر ابراہیم اسرار صٲب رحمتہ اللہ علیہ، یعنی کہِ یُس بہٕ تِلَن گٲمِس منٛز اوٚتامَتھ تہِ مےٚ ووٚن، یِہُنٛد اَکھ انمول چیٖز، اَکھ خاص چیٖز چھُ وٕنکیٚس تہِ تبرُکن، یُس زَن یِہُنٛد اَکھ تبرُک اَکھ اَسہِ نِش موٗجوٗد چھُ، یُس زَن انتظامیہ کمیٹی ہُنٛد نِش چھُ۔ بذریعہ ظفر احمد بٹ میلیو مےٚ اَکھ سعادت اَکھ زِ پنٛنِس یَتھ غیوٗر عوامَس، پنٛنِس یَتھ اہلِ تصوفَس برونٛٹھ کَنہِ تہِ ہاوٕ بہٕ یِہُنٛد سُہ تبرُک، یُس زَن یِہُنٛد پنٛنہِ وقتُک اَکھ عصاے مُبارک اَکھ چھُ اوسمُت، عصاے شریٖف اَکھ چھُ اوسمُت، یعنی کہِ 200-250 ؤری پرٛون۔ اَتھ نِش چھِ باضٲبطہٕ طور یِمَن نِش سند تہِ، سۄ چھِ یِمَن نِشی ایویلیبل۔ تو فی الحال چھَنہٕ تَمِچ ضروٗرت کینٛہہ، اگرے کٲنٛسہِ ضروٗرت آسہِ، سۄ چھِ دوٚیِم کَتھ۔ مگر وٕنکیٚس چھُس بہٕ یَژھان کہِ بہٕ ہاوٕ تۄہہِ یُس زَن حضرت فقیٖر ابراہیم اسرار صٲب رحمتہ اللہ علیہ صٲب ٲسۍ، یِہُنٛد سُہ تبرُک، سُہ عصاے مُبارک یُس زَن اَسہِ نِش وٕنکیٚس چھُ، سُہ کَرٕ بہٕ یِمَن رِکویسٹ زِ یہِ ہاوَن یِم۔ یہِ چھُ وٕنکیٚس تہِ، یہِ چھُ تبرُکن ییٚتہِ، یِم زَن فقیٖر حضرت ابراہیم صٲب رحمتہ اللہ علیہ صٲبُن عصاے مُبارک یُس زَن چھُ، سُہ چھُ اوسمُت حظ ییٚمہِ قٕسمُک یہِ عصاے مُبارک، یُس زَن بہٕ پنٛنِس اہلِ تصوفَس تبرُکن چھُس ہاوان۔ یہِ چھُ اوسمُت یِمَن ہُنٛد حظ پَنُن عصاے مُبارک، یعنی کہِ یہِ چھُ کم سے کم لٔکرِ ییٚمہِ حساب مےٚ وزن چھُ فِکرِ تَران۔ یہِ وٕچھِو تُہۍ، یہِ چھُ ٲسمٕتۍ یِمَن آسان برونٛٹھ کَنہِ، ییٚمہِ وِزِ یِم پَکان چھِ ٲسمٕتۍ آسان، یہِ چھُ نیزٕ ٹایپَس پٮ۪ٹھ بَنٲیِتھ یَتھ اوسمُت حظ۔ اور وزنہٕ حساب تہِ وٕچھِو حظ، یہِ ٲس آسان یِہِنٛدِس دستِ مُبارکَس منٛز، آسہِ ہا آسان یہِ تَمہِ وقتہٕ۔ اور پَتہٕ چھِ یہِ لَگان یِمَن یہِ اورٕ یورٕ گژھنَس، کیٛازِ سُہ وقت اوس بدل وقت اَکھ۔ 200، 225 ؤری برٛونٛہہ اَکھ صوٗفی گُنمات سُنٛد یہِ عصاے مُبارک۔ ماشاء اللہ، یِمو چھُ یہِ وٕنکِس دَمَس تامَتھ رژھروومُت۔ یہِ چھِ یِہِنٛز یہِ مہربٲنی یِمَن ہِنٛز تہِ اَسہِ پٮ۪ٹھ۔ اور مےٚ ہوو آز فٔسٹ ٹایم چھُس بہٕ یہِ پنٛنِس غیوٗر عوامَس، پنٛنِس اہلِ تصوفَس برونٛٹھ کَنہِ اَمیُک نِشاندِہی کَران زِ یہِ چھُ تِمَن ہُنٛد عصاے مُبارک، یُس بیٚیہِ تہِ چھُس بہٕ وَنان، یُس ابراہیم اسرار صٲب رحمتہ اللہ علیہ صٲبُن پَنُن عصاے مُبارک چھُ اوسمُت۔ اور بیٚیہِ تہِ چھُس بہٕ وَنان، اگرے بیٚیہِ تہِ کٲنٛسہِ نِش یِمَن ہٕنٛز نالیج چھےٚ، یِہُنٛد شجرے نسبہٕ چٮ۪ن بارس منٛز کانٛہہ انفارمیشن چھِ، یِہنٛدِس کلامس بارس منٛز کانٛہہ انفارمیشن چھِ، یا بیٚیہِ ووٚن مےٚ یِمن اوس فرزند اکھ، سکندر صٲب اوس تِمن ناو، یہِ چھُ کنفٲرم کہِ سکندر صٲب ٲسۍ تٕہنٛدِس منٛز، مہربٲنی تہٕ مہربٲنی، مہربٲنی کٔرِتھ، أسۍ چھِ کران بے لالٕچ کٲم، تُہۍ تہِ ییٖتو اَسہِ برونٛٹھ کُن، اَسہِ سۭتۍ کٔرِو رٲبطہٕ قٲیِم، تاکہِ وقتہٕ وقتہٕ لَگہِ یُس اَسہِ سون یِنہٕ وول نسل چھُ، تِمَن لَگہِ سُہ بکار۔ باقٕے یہِ چھُ بیٚیہِ ہاوان سُہ بہٕ کہِ یہِ چھُ ابراہیم صٲبُن عصاے مُبارک، یُس زَن یِمَن پنٛنہِ وقتہٕ کٲم کار باقٕے اورٕ یورٕ موٗمٮ۪نٛٹ کرنہٕ وِزِ بکار اوس لگان۔ تہٕ مےٚ ہوو، مےٚ زون مُنٲسِب زِ ییٚمہِ وِزِ مےٚ کوٚر اَمیُک دیٖدار، یعنی کہِ مےٚ وُچھ، ماشاء اللہ، بہٕ چھُس پنٛنِس اہلِ تصوفَس تہِ اَمِچ زیارت یَژھان کرناوٕنۍ۔ اہن حظ۔ یِم چھِ ریسرچ، کاروٲیی بدل۔ یہِ حظ چھِ یِتھ کٔنۍ۔ أمِس یہِ پانَے۔ ٹھیٖک، یہِ صاف چھُ وۄتھان۔ یہِ آو ییٚمہِ سۭتۍ ویٖڈیو۔ اَتھ ہا پٮ۪وان، یہِ چھُ ویٖڈیو تُلان۔ اَتھ چھُ پٮ۪وان اَمیُک ٹَکَر تہِ بَتھِ۔ نہ، اَمہِ سۭتۍ۔ نہ، تیٚلہِ چھُنہٕ کِہیٖنۍ۔ رَٹھ ژٕ کِتاب اَتھ۔